بَچو، أسۍ ٲسۍ ٲٹھمہِ جمٲژ ہُنٛد سبق پَران پالتھیٖن، وۄنۍ چھِ اَسہِ اَتھ أڑ ہَن پَرنَے۔ اَسہِ پَزِ یوٗت پِلہِ تیوٗت پالتھیٖن کِس اِستعمالَس روٚٹ کَرُن۔ مگر یہِ مُہِم کِتھ کٔنۍ کَرو شروٗع؟ حالانکہِ جموں کشمیٖر سرکارَن چھُ بایوڈِگریڈیبل ایکٹ 2007 عیٖسوی تحت 11 مئی 2009 عیٖسوی منٛز پالتھیٖن لِفاف تہٕ ٹھیلَن پٮ۪ٹھ ٹھاکھ لاگنُک اکھ قونوٗن تہِ پاس کوٚرمُت۔ کینٛہہ سُکاڈ تہِ چھِکھ بازرَس منٛز یہِ کاپہِ رَٹنہٕ باپتھ ترٛٲومٕتۍ۔ سُکاڈ گٔے کینٛہہ نفر چھِ یِم نظر گُزر چھِ تھاوان، وٕچھان چھِ کانٛہہ ما چھُ کَران پالتھیٖن اِستعمال۔ مگر تہِ کٔرِتھ تہِ چھُ اَمیُک اِستعمال دۄہ کھۄتہٕ دۄہ ہُرٲنۍ۔ خانٛدرَن خۄنٛدرَن منٛز چھُ گۄڈٕ بَتہٕ ترٛامٮ۪ن پٮ۪ٹھ ناٹہِ ہَن تُلنہٕ باپتھ موم جام ٹھیلہٕ ژھانٛڈان۔ چَپنہِ بوٗٹھ سنٛبھٲلِتھ تھاونہٕ مۄکھ گۄڈٕ موم جامَس تھپھ ژھٕنان۔ پالتھیٖن یا موم جامٕچ آلوٗدگی ہُراونَس منٛز چھِنہٕ سٲنۍ دُکاندارٕے یٲتۍ ذِمہٕ دار، بلکہِ أسۍ سٲری لوٗکھ چھِ اَتھ منٛز مُلوث۔ اگر أسۍ سٲری اَتھ مسلَس پٮ۪ٹھ سنجیٖدگی سان سونٛچو تہٕ عہد کَرو زِ أسۍ کَرو اَمیُک خٲتمہٕ، تہٕ سُہ ہیٚکہِ یِتھ کٔنۍ کُنہِ حدس تام مُمکِن سپدِتھ۔ مثلاً، سودا سلف مٔلۍ ہٮ۪نہٕ باپتھ نِمو أسۍ گَرے سٕتھرٕ، کپرٕ یا کاغذ بیگ سۭتۍ، یُتھ بازرٕ دُکاندارَس أسۍ اورٕ پالتھیٖن بیگ پُشراونہٕ برٛونٛہَے یورَے یہِ بیگ دِمو۔ اگر أسۍ بیگ سۭتۍ نِمو۔ تعلیٖمی اِدارَن منٛز پَزِ اَسہِ بَچَن اَندَر بیدٲری پٲدٕ کَرٕنۍ، بَچَن وَنُن زِ یِم چِپٕس، چاکلیٹ، چِنٛگم یا لنٛچ پیک کھٮ۪تھ پانَس أنٛدۍ پٔکۍ دٲرِتھ دِوان چھِ، تِم کَرَن پَنُن اوٚنٛد پوٚک صاف تھاونَس پٮ۪ٹھ پنٛنہِ طرفہٕ کوٗشِش، یُتھ اَمہِ نِش پَنُن ماحول بَچٲوِتھ ہٮ۪کو أسۍ، پَنُن اوٚنٛد پوٚک ہٮ۪کو بَچٲوِتھ۔ تٔمِس فرنگی زنانہِ ہٕنٛدۍ پٲٹھۍ، یُس حالَے اَمہِ باپتھ عزت افزٲیی کرنہٕ آیہِ، سُہ ٲس ہِل سٹیشنَس پٮ۪ٹھ گٔژھِتھ تَتہِ پانَس أنٛدۍ پٔکۍ موم جامُک تہٕ پلاسٹِکُک اَمبار وٕچھِتھ سُہ پلاسٹِک بوتلَن منٛز بٔرِتھ ٹھانٛڈ بنٛد کران، ییٚمہِ سۭتۍ اکھ اوٚنٛد پوٚنٛد صاف گژھِ تہٕ بیٚیہِ گژھِ یہِ سیٚدِ سیوٚد پالتھیٖن زٔمیٖنَس تَل تہٕ بناونَس بے بو تہٕ ناکار۔ اَمہِ علاوٕ ہٮ۪کَن رضاکار تنظیٖم تہِ اَتھ سلسلس منٛز اَتھٕ روٚٹ کٔرِتھ۔ کینٛہہ نفر نیرَن رضاکارانہ طور کُنہِ پونٛسو بغٲر، اَمہِ بغٲر نیرَن تِم تہٕ تِم کَرَن اَتھ منٛز اَتھٕ روٚٹ۔ ساروِیو کھۄتہٕ اہم قدم یُس اَسہِ سارنٕے اَمہِ مُصیٖبت نِش مۄکجار دِتھ ہیٚکہِ، سُہ گوٚو پالتھیٖن بناوَن والٮ۪ن اَمیُک مُتبٲدِل۔ مُتبٲدِل گوٚو بدل کانٛہہ طریٖقہٕ، بدل کینٛہہ کَرَن تِم پالتھیٖن بدل، یعنی کہِ موٚٹۍ لِفاف تہٕ کاغذی بیگ بناوَن تہٕ کَرَن تِمَے طور طریٖقہٕ ہیٚچھناونہٕ یِن تہٕ اَمہِ کہِ اَتھٕ روٚٹ کَرنہٕ باپتھ باضٲبطہٕ اَکھ قانوٗن پاس کَرنہٕ یی، یُتھ اَتھ کاربارَس سۭتۍ جُڑِتھ لُکھ قونوٗن کِس دٲیرَس منٛز اَننہٕ یِتھ تِمَن پٮ۪ٹھ جُرمانہٕ عٲیِد سَپدِ۔ تِکیٛازِ اَکہِ اَنداز مُطٲبِق چھُ درٛوٚس دُنیا، درٛوٚس دُنیا گوٚو سٲرسٕے دُنیاہَس منٛز اَلہٕ پَلہٕ 500 کَرور موم جام اِستعمال سَپدان، تہٕ وۄنۍ اگر أسۍ یِم اِستعمال کَرو، تیٚلہِ لَگہِ اَلہٕ پَلہٕ 300 ؤری کھۄتہٕ زیادٕ اَتھ دۄدرَنَس۔ بَچو، تُہۍ سوٗنٛچِو پانَے، کوٗتاہ ٹایم چھُ لَگان اَتھ پالتھیٖنَس دۄدرَنَس؟ 300 ؤری لَگَن یِمَن دۄدرَنَس۔ ییٚلہِ أسۍ اَتھ مُتعلِق سنجیٖدگی سان سونٛچو تہٕ یِم کینٛہہ تدبیٖر اَپناوو، تیٚلہِ ہٮ۪کو أسۍ موم جام کاپہِ اَننَس منٛز کُنہِ حدس تام کامیٲبی پرٛٲوِتھ۔ تہٕ ٲخرَس پٮ۪ٹھ تھاوو یاد یی زِ پلاسٹِک تہٕ بیٚیہِ پالتھیٖن گژھِ ختم۔ اَسہِ چھُ یقیٖن، ییٚلہِ أسۍ کھٮ۪مو قسم، اَتھ خلاف تُلو علم۔ یہِ چھُ لیوٗکھمُت مُنیٖرا فاطمہ، ریاض الحسن، نازیہ پورہ، AO education. یہِ پالتھیٖن سبق۔ بچو، پگاہ کرو أسۍ اَمِکۍ سوال جواب۔